چھ عموماً اس کاشر پٹھ دپان دپان یہ چھ ون شیطان تہ منچان یہ چھ سقات اگر آت کت پڑن مسلمان غور کرے یس یون تہ یہ چھ شیطان منچان مانے گو یہ چھ شیطان سن ضرورت کے بلکہ تم سن کو خطرناک چھ گمتایا یہ چھ شیطان تہ منچان بعض اوقات مزن گس الفاظ پڑن غور کر